اللہ تعالیٰ دِنکھ صبر باقی أسۍ ہیٚکو اَسہِ سانٮ۪ن اَتھن منٛز چھُنہٕ کیٚنٛہہ ناظرنو کِرام أسۍ چھِ وٕنکیٚنَس تٔتھۍ فیملی منٛز راتھ آسہِ تۄہہِ بوٗزمُت اَتھ وَنو شہادتُک درجہِ چھُ یُس آن ڈیوٹی 30 ؤرۍین أمۍ سٔروِس ٲس دِژمٕژ پی ڈی ڈی ڈِپاٹمنٹس منٛز تہٕ فاینلی اِمتیاز احمد ییٚمۍ سٕنٛز موت سپدے یُس اکھ آنیسٹ اِنسان اوس موت چھِ زندگی تہِ موت چھِ اللہ تعالیٰ سۭتۍ دیُن یہِ چھِ فیملی تِہنٛز یہِ چھِ بٔچی أسۍ وَنو پَنٕنۍ أسۍ تہِ چھِ بَچہِ وٲلۍ پانہٕ یہِ درد چھُ وٕنکیٚنَس یِمن پٮ۪ٹھ یہِ چھُ بَچہِ أمِس بِچار موسوٗم بَچہِ چھُ بِچار 10th کلاسس چھُ پَران سٲنۍ رِکویسٹ چھِ وۄنۍ اِمتیاز احمد گوٚو ییٚمہِ دُنیا اللہ تعالیٰ کٔرِنۍ تٔمِس گَرِکۍ رحمت جنتُن فِردوس کٔرِنۍ سطح دیٖدار نبی کٔرِنۍ سطح کیازِکہِ ہر أکِس فردَس ہر أکِس مُسلمانَس پَزِ دُعا کَرُن یُس سون مُسلمان بوے بیٚنہِ ییٚمہِ دُنیا منٛز چھُ نیران نظر کَران أسۍ چھِ تٔتھۍ فیملی منٛز وٕنکیٚنَس باسان راتھ ہیوٚر آمُت یہِ چھُ تازیت اَسہِ خٲطرٕ آسان باقٕے سٹوری تان چھُنہٕ یہِ محدوٗد آسان کینٛہہ آز یِمو أسۍ یوٚتَتھ ہر اکھ فرد چھُ وٕنکیٚنَس یُس اِمتیاز احمد سون اکھ آنیسٹ لاین مین اوس یُس ہمیشہٕ اوس لُکن ہِنٛد خدمت کرنہٕ خٲطرٕ یہِ چھُ سُہ اِمتیاز احمدس پَتہٕ یہِ فیملی ہِنٛز چھِ یہِ چھِ بٔچی ہِنٛز ہاونٕچ چھنہٕ ضروٗرت کینٛہہ وۄنۍ وَنان لُکھ مگر ہاوُن چھُ اَسہِ کیازِ کہِ اِمتیاز احمد اوس یِہُنٛد زینن کُل یہِ چھِ بٔچی یہِ چھُ بَچہِ أمۍ سُنٛد سٲنۍ رِکویسٹ چھِ ہماری گُزٲرِش چھِ لیفٹنٹ گورنر صاحب زِ یہِ بِچار گژھِ وۄنۍ کُنہِ ایڈجسٹمنٹ یہِ گژھِ SRO کیسس منٛز لاگُن باقٕے سٲنۍ گُزٲرِش چھِنہٕ کِہیٖنۍ حٲدثس منٛز سپدے موت نیگلِجنس چھا حٲدثہٕ چھا اِنسِڈنٛٹ چھا لاینہِ منٛز کِتھ کٔنۍ آو پاوَر ہمارا سوال گوٚو اِس ٹایم نہیں ہے أسۍ وَنو تۄہہِ سوال چھُ یہِ فیملی ہُنٛد یہِ وٕچھِو تُہۍ یہِ چھِ سٲنۍ بیٚنہِ یِم چھِ بَچہِ سٲنۍ پوٗرٕ کَشمیٖر کِس عوامَس چھُ رِکویسٹ مگر أسۍ کَرو اِمتیاز صٲبَس خٲطرٕ یُس اکھ آنیسٹ اِنسان اوس موت چھُ اَٹل زندگی یہِ دُنیاہَس منٛز چھُنہٕ کٲنٛسی روزُن ییٚتہِ چھِ کٕم کٕم آمٕتۍ کٕم کٕم گٔمٕتۍ ہر کِس شخصَس چھُ ییٚمہِ دُنیا منٛز نیرُن مگر اللہ تعالیٰ کٔرِنۍ تٔمِس جنتُن فِردوس دیٖدار نبی کٔرِنۍ سطح خاص طور یِہنٛزِ فیملی دِنۍ صبر و جمیٖلا یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ وٕنکیٚنَس چھِ شامو اَسہِ پَزِ دُعا کَرُن ہر کِس فردَس چھُس بہٕ رِکویسٹ کران اِمتیاز احمد راتھ ٲسۍ تۄہہِ حٲدثَس منٛز بوٗزمُت سرینگر کہِ چھتابل پٮ۪ٹھ یُس اِمتیاز احمد آنیسٹ اکھ لاین مین اوس ییٚمہِ سٕنٛز حٲدثَس منٛز چھُ موت سَپدان سُہ چھُ لاین تۄہہِ آسہِ بوٗزمُت یہِ کَم کہِ اِنسپیکٹر چھُ پانے کھسان لاین ٹھیٖک کرنہٕ خٲطرٕ تُہۍ وٕچھِو کوٗتاہ شریٖف اِنسان چھُ اوسمُت کوٗتاہ نیک دِل اِنسان چھُ اوسمُت سُہ یہِ چھُ یَتھ ایریاہَس منٛز اِمتیاز صٲب چھُ اوسمُت گوٚمُت جاب کرنہٕ خٲطرٕ ڈیوٹی چھُ اوسمُت تَتٮ۪تھ چھُ ہر اکھ فرد چھُ وَنان اِمتیاز صٲب کوٗتاہ چھُ اوسمُت یہِ چھُ فیملی مٔزیٖد کرو کوٗشِش أسۍ یِہنٛدِ فیملی سۭتۍ کَتھ کرنہٕ خٲطرٕ سٲنۍ رِکویسٹ چھِ تَمام ناظرین یہِ ویٖڈیو کٔرِو شِیر بیٚیہِ کرو اِمتیاز صٲبَس خٲطرٕ دُعا مَفرت یہِ چھُ أمۍ سُنٛد بَچہٕ بیٹا ژٕ کَتھ کلاسَس چھُ پَران 10th کلاسَس یہِ چھُنہٕ بِچار وٕنکیٚنَس یِمن چھُ تٲزیت یہِ چھُنہٕ تٲزیت یِمن کیٚنٛہہ أسۍ یِمو ژۄن دۄہَن ترٛٮ۪ن دۄہَن فاینلی چھِ یِمن بَچن پٮ۪ٹھ وٕنکیٚنَس سٲنۍ گُزٲرِش چھِ ہماری گُزٲرِش چھِ لیفٹنٹ گورنر صاحب سے اِن کا کیس SRO کیس جو ہے یِہٕنٛز فایل گژھِ جلدی چل یہِ بِچار چھُ بَچہِ یِمن یِم چھِ ڈِپینٛڈ وۄنۍ یِمن پٮ۪ٹھ فیملیز دِژ أسۍ وَنو سُہ گوٚو شہیٖد آن ڈیوٹی یُس کوٗٹہِ پیولہٕ پٮ۪ٹھ روٗز تٔمِس اِلیکٹرک شاک لوٚگ تَتٮ۪تھ چھِ غلطی کۄس چھِ غلطی کۭتیاہ سپدے ییٚتی تہٕ یہِ چھُ چلتا رہا کارخان چھُ پَکان مگر سوال یا نِشان چھُ یہِ فیملی چھِ وٕنکیٚنَس ییٚتٮ۪تھ ہمشیرا تۄہہِ چھُو تٲزیت وٕنکیٚنَس یہِ چھُ اَسہِ تہِ تٲزیت أسۍ تہِ چھِ سَمجان یہِ درد تُہُنٛد مگر یہِ چھُ بَچہِ تُہُنٛد تۄہہِ ڈِپاٹمنٹ طرفہٕ کُس کُس آو تۄہہِ آز یور اللہ تعالیٰ دِنو صبر سُہ درٛاو مےٚ صُبحٲے 10:30 مےٚ چھَنہٕ پَتہٕ پَیی تٔمِس کیٛاہ دٔلیٖل گٔے مےٚ ووت فون تٔمۍ چھِ ییٚتہِ بہٕ وٲژٕس ہاسپِٹَل تٔمۍ اوس سُہ دَیہِ تٔمِس چھُ اِلیکٹرک شاک لوٚگمُت سُہ چھُ پیوٚمُت پَتھَر تٔمِس چھُ کَلَس اَمہِ علاوٕ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کِہیٖنۍ مےٚ چھِ یہِ موسوٗم بَچہِ یِہُنٛدُے اِنصاف کٔرِتھ اَسہِ اوس نہٕ أمِس وَرٲے کٕہٕنۍ زینان أسۍ کیٛاہ کَرو أسۍ کیٛاہ کَرو مےٚ چھُ یہِ بَچہِ أمۍسٕے پٮ۪ٹھ سُہ چھُ پَران 10th کلاس یہِ چھُ مُصعب صٲب 10th کلاسَس پَکان ڈِپینٛڈ ٲس فیملی اِمتیاز صٲبَس پٮ۪ٹھ مٔزیٖد ڈِپاٹمٮ۪نٛٹ آوا یور ڈِپاٹمٮ۪نٛٹَن کیٛاہ ووٚن ڈِپاٹمٮ۪نٛٹ ٲس سٲری تِمو ووٚن أسۍ کَرو مےٚ چھَنہٕ پَے تِم کیٛاہ کَرَن اِمتیاز صٲبٕنۍ سَپدے موت یہِ چھُ پوٗرٕ حٲدثہٕ کٔشیٖر خٲطرٕ گۄڈٕ ہر اکھ آنکھ چھُ نَم یُس تُہۍ یہِ چیٖز چھُ بوزان کٕہٕنۍ کٲشُر چھُنہٕ کٕہٕنۍ تہِ مُسلمان کانٛہہ تہِ اِنسان کانٛہہ تہِ کٔشیٖر ہُنٛد نَفر گژھِ نہٕ کٕہٕنۍ تہِ کٲشُر تُہۍ کانٛہہ حٲدثہٕ چھُ اَسہِ گژھان راتھ بوٗز اَسہِ تہِ حٲدثہٕ بہٕ اوسُس پانہٕ نٮ۪بر تَمہِ وِزِ یہِ چھُ أسۍ وَنو تۄہہِ یہِ چھُ دُکھ اَسہِ خٲطرٕ اللہ تعالیٰ دِیِن یِنہٕ یہِ چھُ زخم پَتہٕ چھُ مَرحم تہِ کران اللہ تعالیٰ دِیِن تٔمِس یِہِنٛزِ فیملی صبر و جمیٖل ڈِپاٹمنٹ تہِ گژھِ ہا یور آمٕتۍ ڈِپاٹمنٹ یہِ حٲدثہٕ کِتھ کٔنۍ چھُ سَپدیومُت گۄڈٕ ؤنۍ تو یِم تَتٮ۪تھ آی وِٹنٮ۪س چھِ حٲدثہٕ کِتھ کٔنۍ چھُ سَپدیومُت بوز نہٕ کِنۍ چھُ اوسمُت لاین مین ہیٚرِ کَنہِ یہِ چھُ اوسمُت بۄنہٕ کَنہِ حظ اور اَتہِ چھُ اوسمُت فالٹ ٹرانسفارمر چھُ اوسمُت کوٚڑمُت وۄنۍ چھُ اوسمُت سُے واپَس اَنُن تہٕ لاین مینَس چھُ اوسمُت نَٹ پھسیومُت سُہ نہٕ اوس نہٕ ٹھیٖک گژھان کینٛہہ سُہ چھُنہٕ نیران کینٛہہ تہٕ پَتہٕ چھُ یہِ کھوٚتمُت تور تٔمِس ہیلٕپ کَرنہِ اچھا أسۍ وَنو لاین مین سۭتۍ بدلہٕ چھُ یہِ کھوٚتمُت تور تُہۍ وٕچھِو کۭژاہ اِنسٲنیت چھِ أمِس اِمتیاز صٲبَس ٲس مٕژ لاین مینَس چھُنہٕ نَٹ کھوٚتمُت کِہیٖنۍ اَمہِ پَتہٕ چھُ کھوٚتمُت اِنسپیکٹر پانے یہِ چھُ اِنسپیکٹر یِہوے چھُ اِمتیاز صٲب یِہوے چھُ فیکٹ تہٕ پَتہٕ چھُ یِمو کوٚرمُت تہٕ جوٗرِنٛگ اَتھ منٛز چھِ یِمن کران پاوَر چھُنہٕ اوسمُت بنٛد کینٛہہ پاوَر چھُنہٕ اوسمُت بنٛد کِہیٖنۍ تہٕ بہرحال أمِس چھُ اوسمُت اوس موت اَسہِ أسۍ چھِ یہِ وَنان کہِ أمِس اوس موت وٲژ وۄنۍ چھُ وٕچھُن وۄنۍ کیٛاہ کَرو اَسہِ پَزِ کۄس ریسپانسِبِلٹی چھِ وۄنۍ چھُ یہِ کہِ وٕچھ حظ بہٕ وَنہٕ تۄہہِ مُدثر صٲب تُہۍ چھُو کٔشیٖرِ ہِنٛز آواز ییٚتہِ نَس تُہۍ یِتھ پٲٹھۍ کَتھ چھُ یِوان برونٛٹھ کَنۍ چھُ یِوان لُکَن برونٛٹھ کَنۍ چھُ یِوان تَتہِ چھِ تُہٕنٛز کَتھ واتان اعلیٰ آیوانَن تامَتھ
أس سی ون كہ تم سن اس یوتھ رزق اللہ تعالیٰ تھوت ات ہكہ ٹرت كہ مقرر ام سند خطر آمت كر گے یم ماجہ نی یڑ من بے شک بے شک ات پہ گھس ایمان آن مگر ونکس کہ ذمہ داری کیا ہے اچھا ذمہ داری کہ کت پھر کرن بچہ یتنس ونکس پگہ دہ کر پہ ییت نیرن ساری مطلب کت روزن سانہ محدود ترین ثون دن تم پتہ کس پتہ خدا مگر اگر یہ آواز ونکس اعلیٰ آئیوان تان وز تہند ذریعہ تھی بنو ات مس ونکس مددگار دین تیل پاسبل کہ اللہ تعالیٰ کر یہ روز رزق یہ ایڈمنسٹریشن لیولہ پہ آمت آفسر آمت سی آمت تم تر پنہ جائے افسوس ات پہ یہ حادثہ سا گھن گھن کی مگر ڈپارٹمنٹ سی آمت ایگزن آمت چیف انجینئر آمت یا دوران تھی فیملی مز امتیاز احمد آج رات حادثہ مز ام سوت سپدی اس بچار لائن مین وول تم بن پان کھوت تک پولس پہ لائن رپیئر کرنے خطر تم سی موت سپدان تک حادثہ مز اللہ تعالیٰ کرن تمس گری رحمت جنت الفردوس کرنے سطح دیدار نبی کرنے سطح خاص طور دین ہر کھانا زخم سو اللہ تعالیٰ بلران باقی اس کہیں سو زخم اللہ تعالیٰ بلران مرن تو زون بدست خدا باقی یہ حادثہ اک بیچ دوران یہ فیملی تہذ تہ تو سن اللہ حکومت ایڈمنسٹریشن لیفٹنٹ گورنر صاحب سے ہماری گزارش ہے یہ کیس گھس فاسٹ ٹریک بیسس پہ چلن سن تو گزارش یہ امتیاز احمد یم پن زو دہن ورین دس تم سروس اتھ پی ڈی ٹی یس میں ترہن ورین ترہن ورین جاب کر ترہ ورین ترہن ورین جاب کور یت پی ڈی ٹی یس میں سروس کر تم سی اس مز ات مس آن ڈیوٹی ام سز موت سپدان رات اکس حادثہ مز باقی ناظرین یہ ویڈیو کرتو شیئر تاکہ وات اللہ حکومت تین یت فیملی مل انصاف باقی یم تہ ناظرین یت لائیو براڈ کاسٹ میں اس سی ونکس جڑت امتیاز احمد فیملی ونکس یہ ونکس ماتم یمن سن تو کوشش روزان پہ تانت یہ چیز واتن کہ یم تہد شیئر کرنے سی وات ایڈمنسٹریشن تان تہد کیس واتہ فاسٹ ٹریک بیسن پہ یہ فیملی ملے انصاف دیو میں تمہیں کیمرہ مین لطیفس اجازت باقی یہ ناظرین یت لائیو براڈ کاسٹ اس کرو دعائی مغفرت اللہ تعالیٰ کرن تمس کروٹ کروٹ جنت الفردوس یم دنیا مز گمت تمہن کرن طور